میٛٲنۍ قبر چھِ امام حسینن دۄن دارن۔ میٛٲنۍ اولاد چھِ، میون زُو۔ امام بس، بس، بس۔ تَتھ گژھن ژیر واللہ۔ اکھ چھُ ما کانٛہہ یتیٖما۔ دَپان درٛاو أمۍ سُنٛد یہِ خاندار، دوٚپنَس، "ژٕ نیر، ژٕ ژھانٛڈ۔" شہر شام چھُ دَپان واریاہ بوٚڑ۔ دوٚپنَس، "ژٕ ژھانٛڈُکھ یتیٖم تہٕ مِسکیٖن۔ بہٕ کَرٕ یہِ نذر تیار۔" دَپان درٛاو أمۍ سُنٛد خاندار۔ کِتھ پٲٹھۍ درٛاو؟ ؤتھۍ زِ کمرَس ییٚتہِ، بس۔ صرف ؤتھۍ زِ، سعی کٔرۍ زِ واتُن۔ اَدٕ اوس ژھانٛڈان یتیٖمَس۔ دَپان گرٕ پتہٕ گرٕ چھُ شہرِ شامَس پھیران۔ اَدٕ اوس ژھانٛڈان یتیٖمَس۔ جایہِ جایہِ أسیٖران دَپان ژھانٛڈان چھُ۔ کُنہِ جایہِ چھُنہٕ یتیٖما مِسکیٖنا نظرِ گژھان۔ دَپان ییٚلہِ تھوٚک یہِ دوزار پھیران پھیران، دَپان ووت نزدیٖک یزیٖد سٕنٛدِس زِندانَس۔ دوزار آسہِ پانَے توٚرمُت فِکرِ۔ یہِ اُستاد کوٚت چھُ گژھان؟ یہِ ذٲکِر کوٚت چھُ گژھان؟ واللہ، بہٕ چھُس دَپان، کِتھ پٲٹھۍ چھُ یہِ دُنیا روٗدمُت تباہ؟ دَپان، ییٚلہِ نزدیٖک ووت اَتھ زِندانَس، یزیٖد سٕنٛدِس قید خانَس، دَپان، أکِس دیوارَس دِژٕن تھَر، ییٚلہِ تھوٚد، تِمَے ما چھُس نیران۔ دَپان، ترٛووُن یہِ پَنُن کَلہٕ کۄٹھٮ۪ن پٮ۪ٹھ۔ تھوٚکمُت نفر چھُنہ تی کران۔ دَپان، تانۍ گٔیہِ اَمہِ شام کہِ زِندان منٛز اَکھ عجیٖب آواز۔ دَپان، اَلگٕے وَدنہ گژھان۔ سُہ وَدُن یُس جِگرَس چھُ پارٕ پارٕ کران۔ پَتہٕ یہِ گوٚو شاید اوس اِمام حسین یِہوٚے خان میٖر۔ أمۍ سٕنٛز زَنہِ وٕنہِ اوس پَران۔ آ وَدان بابو۔ مُسافِر کوٗر وَدان۔ دپان موہِبو، سُہ مردِ خدا۔ صدا۔ وَدِ نا، سُہ وَدِ بِہِتھ۔ کیٛازِ تُہۍ چھِو نا تھٔکۍمٕتۍ؟ آز وَدو بِہِتھٕے۔ آے حضرت سکیٖنٕنۍ خانہٕ مالہِ پانو، سُہ مردِ خدا آ صدا بوزِ وادٕ۔ اَتٮ۪ن کٔرۍ زِ نٮ۪بر یہِ بابو، بابو۔ زِنان منٛز گژھان۔ یِمن خانہٕ مالٮ۪ن خانہٕ مال چھُ کران مرگو۔ سُہ مردِ خدا بوزِ وادٕ۔ منٛز گژھان۔ دَپان شام کہِ زِندانہٕ منٛز، شام کہِ زِندانہٕ منٛز چھُ وۄتھُن گژھان۔ دَپان اُستاد وَنان، اوس سیٖنہٕ بِریان، گرٕ آو لاران، چشمو ہاران اوس اَسہِ آو۔ دَپان ووت پَنُن گرٕ، ژاو گرٕ پنٛنِس مکانَس منٛز۔ أمۍ سٕنٛز آشِنۍ چھِ ضیافت تیار کران۔ دَپان یہِ دوزدار چھُ زار زار وَدان۔ مکان کِس کوٗنَس منٛز بیوٗٹھ۔ دَپان أمۍ سٕنٛزِ آشِنۍ گوٚو وَدُن کَنَن۔ دوٚپُن، پانہٕ یہِ وَدُن کیُتھ چھُ؟ دَپان یہِ ژاے اَتھ کَمرَس منٛز۔ اَتہِ وُچھُن پَنُن یہِ خانٛدار زار زار وَدان۔ دوٚپنَس، گَرو، ژٕ کیٛازِ وَدان چھُکھ گَرو؟ کیٛازِ چھی یُتھ غم ماتم ہیوٚتمُت؟ یا بے تابو، کٔمۍ دۄہ کوٚرنو اے میانہِ خانٛدار، ژٕ کیٛازِ چھُکھ وَدان؟ کٔمۍ آسان کَتھ وَدان کیٛازِ چھُکھ؟ دوٚپنَس، بیٖبیٲے، بہٕ کیٛاہ وَنَے بیٖبیٲے؟ وُچھُم کورِ ہنا وَدان۔ تُہۍ ؤنِو یہِ مرگُن سہلابو، مگر کورِ مول روزُن پننہِ جایہِ اُستاد۔ یہِ مرگُن سہلابو، سٔنِس چھُ آمُت۔ ہستٲنۍ کورِ واہ واہ پیومُت چھُ بیٖبیٲے، وُچھُم کورِ ہنا ودان۔ واہ۔ تٔمِس چھُ آمُت مار۔ بیٚہہ سا پتھر، بیٚہہ سا پتھر۔ میون جان خدا، میون زُو خدا، بس۔ وقت گژھِ ژیر۔ اُستاد چھُ مجلِس منٛز۔ یہِ چھُ کمالٕچ بے ادبی۔ اُستاد چھُ مجلِس منٛز بِہِتھ۔ بہٕ چھُس معٲفی منٛگان اُستادس پننِس۔ رفیٖقو، بس کلام چھُس ژٹان۔ دوٚپنس، مےٚ وُچھ کورِ ہنا ودان شامہٕ کِس زِندانس منٛز۔ تم تٔرۍ یتیٖم چھِ، تم تٔرۍ بے کس چھِ شامہٕ کِس قید خانس منٛز۔ تَتہِ چھُ عجیٖبٕے وَدنا گژھان۔ اللہ اکبر۔ دوٚپنَس، تَسُنٛد وَدُن بوٗزِتھ چھُ گژھان روٗزِتھ، دُبارٕ بوزنَس چھُنہٕ اَنان تاپھ۔ دوٚپنَس، بیٖبی، ٹھیٖک چھُ تَتہِ مقبوٗل، اَسہِ گژھِ دُعا تٔتی قبوٗل۔ چاوٕنۍ چاوٕنۍ چھِ ییٚتہِ ثوابُن۔ دوٚپُس، سون نظر گژھِ تٔتی قبوٗل۔ تِم چھِ واریاہ بہتر، تِم چھِ بیکس، تِم چھِ اصیٖل۔ رفیٖقو دَپان، کٔرٕکھ ضیافت تیار، شیرُکھ مجمن منٛز۔ دَپان درٛاے دُشوَے بٲژ، گٔے یزیٖد سٕنٛدِس زنانَس نِش۔ اَتہِ ٲسۍ بنٛد رٲچھ۔ دوٚپُکھ، تۄہہِ کوٚت چھُ گژھُن؟ دوٚپُکھ، اَسہِ چھِ نظر، مگر اَسہِ چھِ نیت کٔرمٕژ، یَتھ گژھن ییٚتی۔ دَپان، رفیٖقو، مردس اوس نہٕ اجازت بٲنٛدِوانس منٛز اژنس۔ دپہکھ، مستورات ہیٚکہِ أژِتھ۔ دپان روٚٹ أمۍ سٕنٛز آشِنۍ یہِ ضیافت، یۄس مجمس منٛز شیٖرِتھ ٲس۔ دپان ییٚلہِ ترٛووُکھ شام کِس زِندانس دروازٕ یَلہٕ، رفیٖقو، تَتہِ کیٛاہ حال اوس اِمام حُسینن بیٚنٮ۪ن تہٕ بٲین ہُنٛد؟ اللہ اکبر۔ دپان بٲنٛدِوانس منٛز چھِ اَنہِ گوٚٹ، یہِ بیٖب چھِ دروازس پٮ۪ٹھ، یہِ چھِ وٕچھان بہٕ کوٚت گژھٕ، مگر اَمہِ ساتہٕ چھِ لرِ لرِ پیٚمٕژ اِمامس لرِ۔ ییٚلہِ نظرا کٔرٕن نا، تُہۍ تہِ کَن تُہۍ ؤتھۍ زِ، وَدنٕچ باگ دیٖزِ وَلہ۔ یہِ چھِ بے کسی جنابِ زینبٕنۍ، یہِ چھِ بے کسی بیمارِ کربلا سٕنٛز۔ دَپان محبو وٕچھُکھ تہٕ وٕچھُن تہٕ لرِ لرِ پیٚمٕتۍ۔ اے کٕہٕنۍ نہٕ بِہِتھ۔ آہ مرگو جنابِ زینب سٕنٛدِ مسافر۔ وٕچھُن تہٕ لرِ لرِ پیٚمٕتۍ زن اے وٕچھان تمامٕے پھِرِ پھِرِ۔ دپان لرِ لرِ پیٚمٕتۍ اِمام حُسینٕنۍ معصوٗم۔ دپان ییٚلہِ وٕچھان چھِنہ، کٕہٕنۍ چھُنہٕ۔ دوٚپُن، بہٕ کوٚت گژھٕ؟ دوٚپُن، بہٕ کوٚت گژھٕ؟ کٔرٕن نظرا۔ دوٚپُن، بہٕ وٕچھٕ ساروی کھۄتہٕ بوٚڑ کُس چھُ یَتھ قٲد خانَس منٛز۔ مستوٗرات گژھِ مستوٗراتَس نِش۔ دَپان، پَتھ کُن وٕچھِن، پَتھ کُن وٕچھِن بیٖبا، أسیٖر گٔمٕژ بیٖبا۔ دَپان گٔیہِ، کٔرٕن سلام۔ ییٚلہِ سلام کٔرٕن، یا زینب، یا جنابِ زینب۔ واپس دیُتنَس۔ مگر أمہِ بیٖبہِ ما پیٚچھٲنۍ، کیٛازِ زینبس اوس نا مرگن تمام کوٚرمُت۔ سلام کٔرٕن، جنابِ زینبن دیُتنس جواب۔ دپان، یہِ بیٖب گٔے برونٛہہ کُن، یہِ چھِ ونان جنابِ زینبس۔ دوٚپنس، بیٖبیے، مٲنٛگِتو دُعا، یتیٖم ہے سلامت روٗزتَنم۔ اے، نظر کٔمۍ سٕنٛدِ ناوٕ چھِ؟ نظر کٔمۍ سٕنٛدِ ناوٕ چھِ؟ جنابِ زینب چھِ بوزان، یہِ عالمُک امامے، امام حسین۔ اَکہِ پھِرِ بُتھا وُچھا جنابِ زینبس۔ دَپان پان چھِ ماران۔ دوٚپنَس، یا زینب، لوٚگُے میون جان فدا، لوٚگُے میون عیال فدا، ژٕ کیٛاہ چھُے گوٚمُت اَتھ؟ دوٚپنَس، بیٚیہِ تَتھ مالنِس گوٚو تمام۔ تَتہِ چھُ عباس، عباس تہِ روٗد نہٕ، اکبر تہِ روٗد نہٕ، قاسم تہِ روٗد نہٕ، حسین تہِ روٗد نہٕ۔ یہِ گوٚو، رسول چھُ دَپان، وۄنۍ چھِ پانہٕ ؤنۍ ہم کلام، وۄنۍ چھِ پانہٕ ؤنۍ ہم کلام۔ ییٚلہِ أمۍ بیٚیہِ سورُے ووٚننَس نا، دوٚپنَس، سُہ مالِن روٗد نہٕ کینٛہہ۔ دوٚپنَس، بیٚیہِ میٲنِس بٲیِس، چٲنِس بٲیِس، میٲنِس آغس حسینس ٲس لۄکٕٹ کوٗر اکھ، ییٚمِس سکیٖنہ اوس ناو۔ مےٚ ووٚن، سُہ کوٗر کتہِ چھِ؟ مےٚ ووٚن، سُہ کوٗر کتہِ چھِ؟ دَپان، امام حسینٕنۍ کوٗر ٲس دروازس نزدیٖک گردِ منٛز پیٚمٕژ۔ دوٚپنَس، بیٖبیاے، ہُہ کیٛاہ چھَم بہٕ سٕنٛز جِگر، یا گردِ اندر پیٚمٕژ میون جان فدا۔ ییٚلہِ سورُے ووٚننَس، تمام ووٚننَس، دوٚپُن، زینب، ییٚلہِ چون بوے شہیٖد کوٚرُکھ، میون آغہٕ شہیٖد کوٚرُکھ، ژےٚ وُچھتھن پتہٕ پنُن بوے، میون آغہٕ؟ دوٚپنَس، آ۔ ییٚلہِ مےٚ بٲے مالِس تمام کوٚرُکھ، دوٚپنَس، اَسہِ کٔرِکھ زنجیٖر۔ ییٚلہِ أسۍ شام کٔڑِکھ، ییٚلہِ أسۍ شام کٔڑِکھ، أسۍ کٔڑِکھ قتل گٲہہِ منٛز۔ بہٕ ووتُس پننِس بٲیِس امام حسینس شامس پٮ۪ٹھ۔